یہ سمجھو بہ ونان کیا چھ بہ چھس ونان یس یہ اسلام چھ یم مختلف شکل اسہ پیش کر تم کر اسہ مسلمان اس یہ گڈنک فرقہ درو سہ درو خوارجن ہن تمیک آغاز گو رسول اکرم صلی اللہ علیہ وسلم جس حض مبارک زندگی مز اللہ یہ کہ تم اس نے فرقہ شکل نم تت وس نفر اخ دن عدل یا محمد بوزن ذل خویر سر عدل کرو حس اے محمد صلی اللہ علیہ وسلم فرمس وائے حق چونس خرابی علم عادل انا فمن عادل اگر نب عدل کر تیل کس کر عدل ام کس پہ کور اعتراض محمد الرسول اللہ صلی اللہ علیہ وسلم فرموک سیخرج من ذئذئه قوم ام سن پشت مز نیر اخ جماعت تحقرون قراءتکم الى قراءتهم تاسو حقیر بنا باسان پانی تلاوت من تلاوت اسنش وصلاتکم الى صلاتهم تہز نماز آسو تہ حقیر بازان تہز نماز نش یخرجون من الدین کما یخرج السحم من الرمیہ تم مگر آسن تم دین مز تتھوی نیران ژلان یت پہ کمان مز تیر ژلان یا زمانس مز ہو ون بندوق مز گول نیران اتھے پہ آسن تم اسلام مز خارج گا تمام شارحین حدیثن ہن ات پہ اتفاق کہ یہ جماعت اس خوارج ہن جماعت ان متعلق رسول اکرم صلی اللہ علیہ وسلم فرمو ون چھو مسئلہ یلی رسول صلی اللہ علیہ وسلم فرمو یت امت اس گسن کز فرقہ ترسد اگر تو عام انسان اس پرسو دپو سے یت یت وچھ سے فرقہ بازی کز آ گئی تو بوجو تم سن جواب تو ونو تے بازی تو ور یہ جواب سری چھ ٹھیک سری چھ ٹھیک رسول رحمت صلی اللہ علیہ وسلم فرمو سری گسن جہنم اس دپو سری چھ ٹھیک جہنم اس مجھے ٹھیک پڑھ کا اس لیے سوچ نک دعوت میتی سیتی کہ رسول اکرم صلی اللہ علیہ وسلم فرماوان کلہم فی النار سری جہنم ون تمو فرمو سری جہنم یہ کت سون ون صحیح کہ سری ٹھیک ون تمو فرمو سری گسن جہنم بچا تے کم فرما الا واحدا سوائن اخ جماعت بیکس حدیث مبارکہ میں اخ لفظ آمد الجماعت سوائن اخ جماعت ونیلی فرمو رسول اکرم صلی اللہ علیہ وسلم سوائن اخ جماعت اگر اسی یدنسن مثال کے طور پر دہن جماعتن سے وابستہ آسو سری دپن یعنی سن جماعت بچو سے یاد کرسی پیڑ بھی بدا میان جماعت یس مسلمان سی کات کرو سو دن جماعت باقی تمام جہنم مگر دپوس تلا وضاحت کیا کرے محمد الرسول اللہ صلی اللہ علیہ وسلم تمو مت ہو چت میتا تمو مت ہو دعوان تا واریا لوگ چھ ات مز دپان یہ گئی یس بڑ جماعت اگر تیل دنیا من وچھو بڑ جماعت کس نیر نصارا اگر اس عالمی سطح پہ وچو بڑ جماعت نصارا تہد بحث تم داخل یت فرقن ہندس بحثس مزے تم داخل عجوب بعض دو کیا بعض لوکو دو بڑ جماعت سو بعض لوکو دو مثلاً یم بزرگانی دینن رٹن کیا رٹن بزرگان یہ تمن بنا سو پن جہالت ہند نشان رٹ سا بچ سی بزرگن ہند مہم بہ ون تہذ دلیل سو یس نا آسمان وسمس آس نا زمین کھسمس آس اس بزرگن ہز قبر رٹ سی ہسا یہ جنت گسان وہ کہ رسول اکرم صلی اللہ علیہ وسلم فرموا الا واحدا سوائے اخ سہ ہسا گو سہ اس اکثریت مز آس سہ ہسا گو سہ اس قبر رٹ فرمو کیا محمد الرسول اللہ صلی اللہ علیہ وسلم اگر تمو بیچ ساروی خود عجوبا یہ چیز یلی تہد زبان مبارک درایو تم پتہ اوسا مزید اختلاف گنجائش مگر المیہ چھ یہ کہ یم امتن کر تہندس فرمانس تہ پاس کن جائے ون بہ شعوری طور کن جائے ون بہ غیر شعوری طور
یِم اُمَتَن کٔر نہٕ تِہِنٛدِس فرماونَس تہِ پاس. وۄنۍ کیٛاہ فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم؟ یِمو فرمو ہُم علی مثل ما انا علیہ الیوم واصحابی. پتہٕ فرموکھ یُس یہِ جماعت ییٚمیُک بہٕ تذکر تِمو کوٚر یۄس زَن بَچہِ اَنہِ جہنم نِش, تُہۍ چھِ وَنان علما الفرقتو الناجیہ, الفرقتو الناجیہ, اَتھ پٮ۪ٹھ چھِ کِتاب لیچھمٕژ اسلافو, أزکیو اہلی دیسو نہٕ اسلافو لیچھمٕژ کِتاب پَتھ زمانَس منٛز الفرقتو الناجیہ. ظہوٗر صٲبو واز مہ بوز ژٕ, ژٕ پَر تِمن اسلافن ہٕنٛز کِتابہٕ یِمو تَتھ زَمانَس منٛز سَمجھووہَکھ ژٕ. تِم چھِ اُردوَس منٛز تہِ اِنٛگلِشَس منٛز تہِ موٗجوٗد, پرٛٮ۪تھ کُنہِ زَبٲنۍ منٛز موٗجوٗد, بَجن بَجن زَبٲنیو منٛز. أتی وٕچھ ژٕ یہِ الفِرقتُ الناجیہ کیٛاہ فرماوان یِم علما, یِم اِمام, یِم کَتھ دِوان یہِ فِرقتُ الناجیہ کَران. فِلحال یہِ بہٕ تھوڑا پنٛنہِ یَتھ أسۍ وَنو معموٗلی حقیٖر صلاحیت مُطابِق چھُس ویٚژھناونٕچ کوٗشِش کَران, سُہ چھُ یِہوٚے کہِ سُہ فرمو تِمو تِم آسَن تَتھ پٮ۪ٹھ یَتھ پٮ۪ٹھ بہٕ آز چھُس, یعنی محمد الرسول اللہ صلی اللہ علیہ وسلم, بیٚیہِ میٛٲنۍ صحابہ رِضوان اللہ تعالیٰ علیہم